ٹاٹھیو بچو، السلام علیکم۔ آز پرو أسۍ سٔتمہِ جمٲژ ہُنٛد کٲشریُک ژوٗرِم سبق، لداخ پٮ۪ٹھ چِٹھۍ۔ اَتھ وَتھ، موم چِتٕر، تھنکا، نقٲشی، وۄستٲدِل، کھجل، کوہِستٲنی تہٕ مٲرۍ مٔنٛز۔ لیہہ، 16 جوٗن 2005۔ اشوک جی، آداب۔ یہِ پرو أسۍ پوٚتُس۔ یہِ کُس چھُ لیکھان اشوک جیَس پننِس دوستس چِٹھۍ؟ یہِ دَے بوٗزِن، ژٕ آس وارٕ کارٕ، خۄدا بوٗزِن، ٹھیٖک پٲٹھۍ ٲسِو سٲری۔ یہِ چھُ وَنان أمِس، مےٚ ہسا گٔے وۄنۍ پوٗرٕ زٕ رٮ۪تھ یور آمتِس۔ اَتھ وَتھ ٲسٕم نہٕ یِوان کینٛہہ، بہٕ لیکھٕ ہا ژےٚ چِٹھۍ، فُرصت ٲسٕم نہٕ یِوان۔ آز ییٚلہِ چٲنۍ چِٹھۍ وٲژ، بہٕ ہسا گوس کھٔجل، بہٕ ہسا گوس شرمنٛدٕ۔ تہٕ آز ٲس مےٚ چھُٹی تہٕ بہٕ ہسا بیوٗٹھُس ژےٚ یہِ چِٹھۍ لیکھنہِ۔ یُس ہسا یہِ لداخ چھُ، یہِ ہسا چھُ کوہِستٲنی علاقہٕ۔ ییٚتہِ ہسا چھُ کوہ پرٛٮ۪تھ طرفہٕ۔ ییٚتہِ چھُ پرٛٮ۪تھ کانٛہہ چیٖز اکھ أکۍ سٕنٛدِ کھۄتہٕ خوٗبصوٗرت۔ ییٚتہِ ہسا چھُ پرٛٮ۪تھ کانٛہہ چیٖز اکھ أکۍ سٕنٛدِ کھۄتہٕ خوٗبصوٗرت۔ قد ہسا چھُکھ ژھوٚٹ، اَمبٕرۍ ژوٗنٛٹھۍ ہِوۍ چھِ، زَن ہسا چھِ لۄکٕٹۍ ژوٗنٛٹھۍ ہِوۍ۔ ییٚتہِ ہسا چھُ یِمن ژوٚٹ ژوٚٹ قد۔ گول بُتھۍ کٔرِتھ ہسا چھِ، رٮ۪وٲیتی پنُن پۄشاک لٲگِتھ ہسا چھِ، ہوٚل گٔنٛڈِتھ لوٗکھ چھِ زیادَے مٲرۍ مٔنٛدۍ، مٲرۍ مٔنٛدۍ گٔے خۄشوٕنۍ خوٗبصوٗرت۔ یَتھ علاقَس منٛز چھِ لوٗکھ بُدھ مت مانَن وٲلۍ، مہاتما بُدھ سُنٛد مانَن وٲلۍ، بود مذہبٕکۍ لوٗکھ چھِ اَتہِ بسان۔ یِمَن چھِ بود وَنان۔ یِم چھِ مہاتما گوتم بُدھ سٕنٛدِس ؤنۍمٕتِس تہٕ ہٲومٕتِس طریٖقَس پٮ۪ٹھ عبادت کران۔ ییٚتہِ چھِ بُدھ متٕچ تعلیٖم دِنہٕ والٮ۪ن ہٕنٛدِ خٲطرٕ جایہِ جایہِ خانقاہ موٗجوٗد۔ یِمَن خانقاہَن چھِ تِم گومپا وَنان۔ یِم خانقاہ چھِ ییٚتہِ بُدھ متٕچ تعلیٖم چھِ یِوان دِنہٕ، تِمَن چھِ وَنان گومپا۔ أسۍ ہٮ۪کو یِمَن وِہار تہِ ؤنِتھ۔ یِم گومپا چھِ نٮ۪و موٗنۍ چِترٕ مۄکھٕ سٲرسٕے دُنیاہَس منٛز مشہوٗر۔ آز وَنَے بہٕ کینٛژَن گومپاہَن مُتعلِق کینٛہہ کَتھٕ۔ یہِ چھُ اشوک جیَس وَنان یہِ پَنُن دوس۔ گۄڈٕنیُک گومپا گوٚو شاہی گومپا۔ وۄنۍ وٕچھِو تُہۍ بَچو، گومپا کیٛاہ گٔے؟ یِمَن منٛز بُدھ متٕچ تعلیٖم چھِ یِوان دِنہٕ، یِمَن چھِ وَنان گومپا۔ یہِ گومپا چھُ لیہہ پٮ۪ٹھ 16 کِلومیٖٹر دوٗر أکِس بالَس پٮ۪ٹھ۔ یہِ اوس لداخٕکۍ مشہوٗر پادشاہ دیل دن نامگیالَن بناونومُت۔ اَتہِ چھُ مہاتما گوتم بُدھ سُنٛد 40 فُٹہٕ تھوٚد شاندار پۄتُل، سٹیچو۔ اَتھ پۄتلِس چھِ کَلہٕ 8 فُٹہٕ کھوٚل۔ یہِ پۄتُل چھُ لۄیہِ تہٕ ترٛام رلٲوِتھ بناونہٕ آمُت۔ پٮ۪ٹھٕ چھُس موٚٹ سۄنہٕ کھٔژ کٔرِتھ۔ اَتھ پٮ۪ٹھ چھِ چاندِ ہٕنٛدۍ تَہہ کھارنہٕ آمٕتۍ تہٕ پتہٕ چھِ سٲرسٕے پۄتلِس موٚٹ سۄنہٕ کھٔژ کرنہٕ آمٕژ۔ پۄتلِس چھُ تاجس پٮ۪ٹھ دیوتاون تہٕ دیوین ہٕنٛدۍ تصویٖر کھٔنِتھ۔ شاہہِ جایہِ چھِ اکھ مٲرۍ مٔنٛز مسجد تہِ، یَتھ مُتعلِق وننہٕ چھُ یِوان زِ یہِ ٲس حضرت امیر کبیر میٖر سید ہمدانی رحمتہ اللہ صٲبن بناونٲومٕژ۔ اَمہِ پتہٕ گوٚو بیٛاکھ گومپا، ٹھکسے گومپا۔ یہِ گومپا تہِ چھُ أکِس بالَس پٮ۪ٹھ۔ اَتھ منٛز چھِ 10 مندر، یِمن منٛز اَلہٕ پَلہٕ 100 لامہٕ روزان چھِ۔ اَتہِ چھُ اکھ بوٚڑ کُٹھ، یَتھ منٛز عبادت کرنہٕ چھِ یِوان۔ أتھۍ کُٹھِس منٛز چھِ المارٮ۪ن منٛز بود متچہِ مۄلجہِ کِتاب۔ مۄلجہِ کِتاب گوٚو واریاہ قۭمتی کِتاب۔ یِمہٕ کِتاب چھِ تِبتی زبٲنۍ منٛز لیکھنہٕ آمژٕ۔ تِبتہٕ پٮ۪ٹھ اننہٕ آمُت اکھ لۄیو بنیومُت زیوٗٹھ تھمب تہِ چھُ اَتہِ۔ اَتھ تھمبس چھِ مہاتما گوتم بُدھ سٕنٛز تعلیٖم کھٔنِتھ۔ یہِ گومپا چھُ 800 ؤری پرٛون۔ لداخ علاقس منٛز چھِ گومپن ہٕنٛدۍ ستھ بٔڑۍ سلسلہٕ۔ پرٛٮ۪تھ سلسلُک زیُٹھ چھُ اکھ بوٚڑ لامہٕ آسان۔ ٹھکسے گومپا کِس بٔڑِس لاماہس چھِ کھن پورن پوجے ونان۔ أمِس چھُ سٮ۪ٹھاہ عزت یِوان کرنہٕ۔ بچو، بیٛاکھ گوٚو ہیمس گومپا۔ یہِ چھُ لداخُک اکھ بوٚڑ تہٕ مشہوٗر گومپہٕ۔ یہِ چھُ لیہہ پٮ۪ٹھ 40 کِلومیٖٹر دوٗر أکِس بالہٕ دامنس تل اِستاد۔ اَتہِ چھِ درجن واد جنڈٕ سوٚمبراونہٕ آمٕتۍ، یِمن پٮ۪ٹھ تیز رنگ کٔرِتھ مہاتما بودھ سٕنٛز تصویٖر بنٲوِتھ چھِ۔ یِمن جنڈن چھِ تھنکا ونان۔ ییٚلہِ یہِ تھنکا اِستاد، اِستاد گوٚو کھڑا، ییٚلہِ یِوان چھُ کرنہٕ، لامہٕ چھِ رنٛگہٕ دار پۄشاک لٲگِتھ ڈول وایان وایان اَتھ پتہٕ پتہٕ جلوٗس کِس صوٗرتس منٛز پکان۔ جوٗن رٮ۪تس منٛز چھُ اَتہِ بوٚڑ بارٕ مٲلہٕ لگان۔ گوٗنٛپہٕ چھُ یِوان پٲراونہٕ، سجاونہٕ۔ یہِ مٲلہٕ چھُ گُروٗ پدما سمبھوا سٕنٛدِس زا دۄہس، زا دۄہ گوٚو ییٚمہِ دۄہ سُہ زامُت چھُ، دۄہس پٮ۪ٹھ لگان۔ ہیمس گومپاہس منٛز چھُ بودھ دھرمٕچن مۄلجن کِتابن ہُنٛد خزانہٕ موٗجوٗد۔ اَتھ گومپس منٛز موٗجوٗد موٗن چِتر چھِ کُل عالمس منٛز مشہوٗر۔ یِم چھِ نقٲشی تہٕ وۄستٲدلہِ ہٕنٛدۍ شاندار نموٗنہٕ۔ اَتھ گومپاہس منٛز چھُ قرآن شریٖفُک اکھ پرٛون نُسخہٕ تہِ موٗجوٗد۔ از گوٚو یُتُے، جلدی لیکھے بہٕ چِٹھِ منٛز باقی گومپہن مُتعلق۔ ٹٲٹھۍ صٲبس تہٕ مٔمی ؤنۍزِ میون نمسکار۔ ستمبر سوٗرِتھ ہیوٗ ترٕ بہٕ تہِ گرٕ۔ چون یار راکیش کُمار۔ وٕچھِو سا بچو، یہِ چھُ راکیش کُمار لیہہ لداخ پٮ۪ٹھ چِٹھۍ لیکھان پننِس دوستس اشوک جی یس تہٕ ونان چھُ أمِس، بہٕ چھُس لداخ، ییٚتِکۍ لوٗکھ کِتھۍ چھِ، ییٚتہِ کیٛاہ مذہب چھُ، ییٚتہِ کُس مذہب چھُ لوٗکھ مانان۔ تہٕ یہِ چھُ ونان أمِس، بہٕ ہسا لیکھے ژےٚ بیٚیہِ چِٹھۍ، پتہٕ لیکھے باقی گوٗنٛپہن مُتعلق تہِ۔ ژٕ ہسا ؤنۍزِ گرِ پننِس مٲلِس ماجہِ سلام۔ تہٕ ستمبر یُتھُے سورِ، سورُن گوٚو، یُتھُے مۄکلُن ہیٚیہِ تہٕ بہٕ تہِ ہسا ترٕ گرٕ۔ چون یار راکیش کُمار۔ وٕچھِو سا بچو، اَمہِ پتہٕ پرو أسۍ لفظ تہٕ معنی۔ کھٔجل گژھُن گوٚو منٛدچھُن، شرمنٛدٕ گژھُن۔ رٮ۪وٲیتی گوٚو یُس پرٛانہِ زمانہٕ پٮ۪ٹھ چلوُن آسہِ، ییٚمِچ رٮ۪وایت آسہِ۔ کھٕژ کرُن گوٚو بُرشہِ سۭتۍ پھش دِتھ لارناوُن، مُلہٕ مایہِ کرُن۔ مۄلٕج گٔے تھوٚد مۄل تھاون واجیٚنۍ قۭمتی۔ موٗن چِتٕر گٔے کُنہِ کُٹھچٮ۪ن أنٛدرِمن لبن پٮ۪ٹھ وۄتلاونہٕ آمژٕ شکلہٕ۔ موٗن چِتٕر کیٛاہ گوٚو؟ کُنہِ کُٹھِس منٛز لبن پٮ۪ٹھ وۄتلاونہٕ آمژٕ، بناونہٕ آمژٕ شکلہٕ۔ بچو، انشاءاللہ پگاہ پرو أسۍ اَمِکۍ سوال، لیکھو، خٲلی جاے لیکھو، کیٛاہ کٲم آسہِ اَسہِ، سُہ کرو أسۍ صُبحس۔